ڈِیَر سٹوٗڈنٛٹٕس، السلام علیکم۔ یہِ چھُ کلاس تھٲڈ، سبجکٹ EVS، تہٕ ٹاپِک چھُ اَسہِ بچو فلایِنٛگ ہاے۔ اَمہِ ٹاپِک چھِ اَسہِ اکھ زٕ لیکچر پٔرمٕتۍ۔ آز چھُ اَسہِ اَمی ٹاپِکُک بیٛاکھ لیکچر پَرُن، یُس زَن تُہٕنٛزِ کِتابہِ ہٕنٛدِس پیج نمبر 36س پٮ۪ٹھ بچو دِتھ چھُ۔ پٔکِو سا بچو، أسۍ کرو شروٗع پَرُن۔ Why is there so much noise in the jungle? I just can't sleep, dear Owl. The birds are all praising themselves and shouting. اول چھُ وۄتھان، یہِ چھُ دَپان، ییٚتہِ کیٛازِ چھُ یوٗت شور یَتھ جنٛگلَس منٛز؟ بہٕ ہیوٚکُس نہٕ شۄنٛگِتھٕے راتَس کینٛہہ۔ بُجبُل چھِ أمِس یورٕ وَنان واپَس، دَپان چھِس، Dear Owl, the birds are all praising، دَپان چھِس، یِم سٲری یِم جانوَر چھِ، یِم چھِ سٲری پَنٕنۍ تعٲریٖف کَران، یِم چھِ تَوَے آسان کرٛیکہٕ لایان۔ The owl said، اول چھُ وۄتھان، اول گوٚو بَچو راتہٕ مۄنٛگُل، یہِ چھُ وۄتھان، Stop this hullabaloo, why are you quarrelling? ہے، یہِ ہُلا بُلا کٔرِو سا بنٛد، تُہۍ کیٛازِ چھِو پانہٕ ؤنۍ لَڑٲے کَران؟ کوَرل گٔے لَڑایی، جھگڑا۔ We are all special in our ways, our caws, beaks, feathers and sounds are different, yet we are all birds. دَپان چھُکھ اول، دَپان چھُ، تُہۍ وٕچھِو سا، أسۍ چھِ سٲری پنٕنہِ پنٕنہِ جایہِ سپیشَل۔ سٲنۍ پَنٛجہِ، سانہِ ژوٗنٛژٕ، تیٖرِ، سٲنۍ آواز، یہِ چھِ ڈِفرَنٛٹ۔ تہٕ مگر أسۍ سٲری چھِ بٲڈٕز، پَرِنٛدٕ۔ If we all looked alike، اگر أسۍ سٲری باسو ہِہی، ate the same food، اَکُے غذا کھٮ۪مو أسۍ، ہِہُے غذا، and made the same sounds، ہِشی آواز کَرو، then how dull the world would be، تیٚلہِ کوٗتاہ عجیٖبٕے باسہِ ہے یہِ دُنیا۔ پَتہٕ چھِ اَسہِ رایٹ، کوسچن چھِ اَسہِ پرٛژھان right, which of the birds mentioned in the lesson have you seen? Write their names. دَپان، اَتھ لیسنہِ منٛز کٕمَن کٕمَن بٲڈَن ہُنٛد ناو چھُ آمُت مٮ۪نشَن کرنہٕ، تِہِنٛدۍ ناو لیکھِو سا تُہۍ۔ بَچو، بہٕ وَنمو تۄہہِ، اَسہِ چھُ گۄڈٕنٮ۪تھٕے کَمہِ جایہِ، پیٖکاک آو اَتھ منٛز، ایٖگَل چھِ، پیرَٹ چھِ، کرٛو چھِ، کُکوٗ چھِ، پِجَن چھِ، ہمِنٛگ بٲڈ چھِ، وُڈ پیٖکَر چھِ، اول آو یہِ کیٛاہ اَسہِ۔ أسۍ ہٮ۪کو بَچو تیٚلہِ لیکھِتھ، لیوٚکھ مےٚ peacock, vulture, owl, parrot, crow, eagle, pigeon تہٕ وُڈ پیٖکَر۔ یِہٕنٛدۍ ناو چھِ اَتھ لیسنہِ منٛز آمٕتۍ بَچو مٮ۪نشَن کرنہٕ، تَوَے لیکھۍ اَسہِ یِہٕنٛدۍ ناو۔ یہِ چھِ اَسہِ سوالے پرٛژھان، which of the birds mentioned in the lesson have you seen? Write their names. یِہٕنٛدۍ ناو لیکھِو سا بَچو۔ Now go outside and look for birds on trees, in water, on the ground and in and around bushes. How birds could you see? دَپان، تُہۍ گٔژھِو سا نٮ۪بَر کُن، تُہۍ وٕچھِو سا کٕم بٲڈٕز، پَرِنٛدے چھِ کُلیو پٮ۪ٹھۍ آسان، آبَس منٛز آسان، زٔمیٖنَس پٮ۪ٹھ آسان۔ تہٕ how birds could you see? تُہۍ کِتھ کٔنۍ چھِو یِم وٕچھان؟ In the table, write the names of birds and tick the place where you saw them. If you do not know the names of any bird, then write how you would know it, where you saw it. دَپان، بۄنہٕ کَنہِ چھُ ٹیبٕل دِتھ، اَتہِ لیکھِو سا یِمَن بٲڈَن ہٕنٛدۍ ناوَن کٔرِو سا ٹِک، tick the place، بیٚیہِ تَتھ جایہِ ییٚتہِ یِم تۄہہِ وٕچھِو۔ اگر نہٕ تُہۍ زانان ٲسِو کٲنٛسہِ بٲڈ سُنٛد ناو کینٛہہ، تُہۍ لیکھِو سا، تُہۍ کِتھ کٔنۍ ہیٚکِو تیٚلہِ أمِس مُتعلِق زٲنِتھ، where you saw it، تۄہہِ کَتہِ وٕچھُون یہِ۔ Name of the bird in water, on the tree, on the ground, in the house, flying. ٹیبلَس منٛز چھُ اَسہِ وٕچھُن، لیکھُن۔ Name of the bird، أسۍ لیکھو اَتَتھ ڈَک۔ ڈَک، ڈَک کَتہِ چھُ آسان بَچو؟ ڈَک چھُ آسان اِن واٹَر، آبَس منٛز چھُ آسان یہِ۔ پِجَن لیکھو أسۍ، PIGEON۔ Pigeon کَتہِ چھُ آسان؟ پِجَن کَتہِ چھُ آسان؟ یہِ چھِ أسۍ ہٮ۪کان گرٛاوُنٛڈَس پٮ۪ٹھ تہِ وٕچھِتھ، on the ground، on the ground. Eagle, eagle کَتہِ چھِ؟ ایٖگَل چھِ أسۍ وٕچھان فٕلایِنٛگ۔ ایٖگَل گٔے فٕلایِنٛگ۔ کرٛو وٕچھو أسۍ، لیکھو أسۍ۔ کرٛو گوٚو کاو، یہِ کَتہِ چھِ أسۍ وٕچھان؟ آن the tree, یہِ ہٮ۪کون أسۍ وٕچھِتھ کُلِس پٮ۪ٹھ۔ ڈَک، ڈَک چھِ أسۍ وٕچھان واٹَر۔ پِجَن، پِجَن چھِ أسۍ وٕچھان آن the ground. Eagle, یہِ چھِ أسۍ وٕچھان فٕلایِنٛگ۔ کرٛو، یہِ چھِ أسۍ وٕچھان آن the tree. بَچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ اَصٕل پٲٹھۍ سَمجھومُت۔ تہٕ أزکِس لیکچرَس منٛز یِژٕے ہنا۔ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت۔ السلام علیکم۔